نکاح چھُے تٔمِس علی مرتضیٰ سۭتۍ کرُن، ییٚمِس أکِس کالس سُنٛد کھیوٚن چھُے آسان، دوٚیمِس کالس چھُے تٔمِس فاقہٕ لگان۔ تٔمِس أکِس کالس چاے چھے آسان، مگر دوٚیمِس کالس چھُنہٕ چیوٚنُے آسان۔ تٔمِس چھُے پیغمبر پلو لٲگِتھ، تٔمِس چھُے نہاے بے مکان، تہٕ چھُے پہاڑِ منٛز پنٕنۍ زندگی بسر کران۔ سُہ چھُے میون علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ تٔمِس چھُے نہٕ کھٮ۪ن چٮ۪نُک زیادٕ انتظام، تتہِ چھے پنٕنۍ زندگی بسر کرٕنۍ۔ دوٚپُن، میانہِ نبی، ہتا ژٕ کیٛازِ چھے پرٛژھان؟ بہٕ وَنَے پان، میانہِ ابا جان، یا رسول اللہ۔ یۄس فاطمہ زہرا رضی اللہ تعالیٰ عنہا اتی ژایہِ پننِس گرس کُن، پننِس دربارس منٛز، پننِس دربارس منٛز ژایہِ۔ اتی فرموو نبی پاکن، بُلایہِ سارین خاتوٗنن، سٲری خاتوٗن، یِم مہاجر خاتوٗن بُلایِن۔ ہتا خاتوٗنو، ؤلِو یِیِو، آز چھُم فاطمہ زہراہس خانٛدر کرُن، آز چھُم فاطمہ زہراہس نکاح کرُن۔ اللہ اکبر۔ اتی سوٗز نبی پاکن اُمہِ ایمن، دوٚپُن، اُمہِ ایمن، اندر اژکھ ناتہِ وٕچھِن میٲنۍ لۄکٕٹ جگر فاطمہ کیٛاہ چھِ کران۔ اُمہِ ایمن دوٚپُن، ییٚلہِ بہٕ اندر ژایس، اتہِ وٕچھُم حضرت فاطمہ زہرا، یعنی وٕچھُم جاے نماز ترٲومٕژ، جاے نماز ترٲومٕژ رضایہِ اللہ جل شانہ، اما نفل نماز پران، اتی دعا کران، مگر چشمان ناز و اشک ناز وسان فاطمہ زہرا۔ اُمہِ ایمن دوٚپُن، بہٕ گٔیَس نزدیٖک، مےٚ دوٚپمَس، فاطمہ، ژٕ کیٛاہ چھُ وَدان، دٔلیٖل کیٛاہ؟ منظوٗر چھُے نا علی المرتضیٰ، أمِس سۭتۍ کَرَکھ نا نکاح؟ دوٚپُن، نہ، نہ، تہِ چھُم منظوٗر۔ مگر اے اُمہِ ایمن، ول ول بوز، ژٕ چھَم دَپان وَدان کیٛازِ چھَکھ؟ مےٚ پیٚیہِ پننِس لباسَس کُن نظر۔ اللہ اکبر، کَتھ کُن؟ سٲری ؤنِو۔ پننِس لباسَس کُن پیٚیہِ نظر۔ یہِ چھُنا ژھیوٚنمُت، یَتھ چھُنا واریاہَن جایَن پیوَنٛد ترٛٲیِتھ۔ اَتھ چھُنا سفید لباس چھُنا، کرٛہُن لباس چھُنا، مگر یَتھ چھُنا پیوَنٛد ترٛٲوِتھ، یہِ چھُنا ٹیبو سۭتۍ، یَتھ چھُنا واریاہَن جایَن ٹیبہٕ دِتھ۔ اَدٕ وۄنۍ کیٛاہ فاطمہ بدل لاگہِ کھا؟ دوٚپُن، دَپان چھَس بدل لاگہٕ ہا، مگر بہٕ چھَس دَپان یہِ نوٚو لاگہٕ، تَمہِ کھۄتہٕ شوٗبوُن چھُم یِہوٚے پیوَنٛد وول لباس۔ اَدٕ فاطمہ وۄنۍ کیٛازِ چھَکھ وَدان؟ دوٚپُن، وۄنۍ چھَس وَدان لباس لاگہٕ ہا پرٛونُے۔ نہ، یہِ چھَس نہٕ کانٛہہ ضروٗرت۔ مگر وۄنۍ چھَس وَدان، نٮ۪برٕ کَنہِ چھَنا سٲری خاتوٗن، نٮ۪برٕ کَنہِ چھَنا یِم مہاجریٖن خاتوٗن۔ ییٚلہِ بہٕ نٮ۪بر نیرٕ مہری بٔنِتھ، خبر یِم ما دَپن، یِہوٚے چھا کائنات کِس نبی سُنٛد کوٗر، ییٚمِس نہٕ نٔیِس لباس لاگنَس سُنٛد طاقتٕے چھُ۔ اللہ اکبر، اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، لیکن یِمن اوس پتہ، یِمن نبی سٕنٛدٮ۪ن لۄکٹہِ جگر کورٮ۪ن، یِمن نبی سٕنٛدٮ۪ن صحابن اوس معلوٗمٕے، نکاح چھُ تَمہِ آیہِ کرُن یَتھ رٲضۍ روزِ خۄدا تہٕ خۄدایہِ سُنٛد۔ اللہ اکبر۔ کۭتیاہ نکاح وٕنکٮ۪ن گژھان مگر ژورِ دۄہہِ فنا آسان، کۭتیاہ نکاح وٕنکٮ۪ن گژھان مگر رٮ۪تھ چھُکھ نہٕ نیرنٕے۔ رٮ۪تھ آسان یا تہٕ لڑکس تہٕ لڑکی تنازٕ، یا تہٕ آسان گریلوٗ تنازٕ۔ اما دلیل کیٛاہ، وجہ کیٛاہ؟ بہٕ چھَس دَپان وجہ چھُ یِہوٚے، نکاح زوٗن اَسہِ تَمہِ آیہِ مُنٲسِب کَرُن، ییٚمہِ آیہِ تعلیٖم دِژاے جناب محمد۔ اللہ اکبر۔ میانیو جوانو، میانیو ٹاٹھیو عزیزو، میانیو بزرگو، میانیو جوانو، اما میانیو عزیزو، ییٚلہِ میون ٹوٹھ نبی حضرت فاطمہ زہرا سُنٛد نکاح کران، گٮ۪وَن وٲلۍ چھِنہٕ کُنہِ نظرِ گژھان۔ کتھ کٔرِو سٲری پٲٹھۍ دیٖزیو مےٚ۔ اما گٮ۪وَن وٲلۍ چھِنہٕ میٲنۍ نبیَن أنۍمٕژ کینٛہہ۔ مےٚ دَپیٛاو أمِس، میون نبی، ییٖتۍ نبی آے دُنیاہَس، مگر ژٕ تہِ دُنیاہَس آکھ۔ میانہِ نبی، ژٕ کیٛاہ کرنہِ آکھ دُنیاہَس؟ خۄدایَن کیٛازِ سوٗزُکھ دُنیاہَس منٛز؟ دوٚپُن، بہٕ آس دُنیاہَس اَمہِ باپتھ نبی بناونہٕ، دُنیاہَس کُن نبی سوزنہٕ، تاکہِ بہٕ کرٕ یہِ دُنیاہَس منٛز یہِ ناچ گانا بنٛد، تاکہِ دُنیاہَس منٛز کرٕ یہِ گٮ۪وَن وان بنٛد۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ وٕنکٮ۪س سُہ نکاح گژھان، میٲنۍ فاطمہ زہرا، میٲنِس نبی سُنٛد لۄکٹہِ جگر کوٗر، أمۍ سُنٛد نکاح گژھان، میون نبی دپان، آز چھُم فاطمہ زہراہس نکاح کرُن۔ فاطمہ زہرا رضی اللہ تعالیٰ عنہا، یہِ گژھم تَمہِ آیہِ آسٕنۍ، ہتا یہِ گژھم تَمہِ آیہِ آسٕنۍ، أمِس گژھم خۄدا تہِ رٲضۍ گژھُن، أمِس گژھم محمد رسول اللہ تہِ رٲضۍ گژھُن۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اَمہِ ساتہٕ ٲسۍ نہٕ گٮ۪وَن وٲلۍ کینٛہہ، اَمہِ ساتہٕ ٲس نہٕ مۄنٛجہِ دوٗر برونٛٹھ کَنہِ کینٛہہ، اَمہِ ساتہٕ اوس نہٕ مَس یَلہٕ ترٛٲوِتھ فاطمہ زہرا۔ اما وٕنکٮ۪ن ووت یوٚت زمان، ییٚلہِ میٛانہِ بیٚنہِ آسن مٲنٛز لاگٕنۍ۔ اما وۄنۍ کیٛاہ کرن میٛٲنۍ موج، وۄنۍ کیٛاہ کرن میٛٲنۍ بیٚنہِ؟ دَپان وۄنۍ ژانون سایبانس منٛز، وۄنۍ ترٛاوہوس مَس یَلہٕ۔ کیٛاہ ترٛاوہوس؟ ؤنِو سٲری، کیٛاہ ترٛاوہوس؟ دَپان وۄنۍ چھَنہٕ کورِ مٲنٛز لاگٕنۍ، وۄنۍ چھَنہٕ کَلَس کنگَے والٕنۍ، وۄنۍ ژانون سایبانس منٛز، وۄنۍ ترٛاوہوس مَس یَلہٕ۔ مگر اگر أمِس میٛانہِ ماجہِ، أمِس میٛٲنِس بُزرگ مٲلِس معلوٗم آسہِ، نبی پاکن فرموو، دُنیاہس منٛز ییٚمِس کورِ، دُنیاہس منٛز ییٚمِس ماجہِ مورِ نوٚن روٗد، ییٚمِس کلُک مَس نوٚن روٗد، پتہٕ پیٚیہِ غٲر مردس اتھ مستس پٮ۪ٹھ، مٲلِس پٮ۪ٹھ نظر، قیامتُک دۄہ آسنس، أکِس أکِس والس کُن آسنس 70 70 یعنی دِج تہٕ یعنی گُنسایہِ زان۔ ادا میانہِ جوان دنیاے مہ کر نکاح۔ ییٚلہِ میون جوان وٕنکیٚس نکاح کرن، دپان گۄڈٕ گژھن فلٲنی جوان وول آسُن، أمِس دِم 10,000، مگر ییٚلہِ أمۍ سٕے جوانس دپان ولا مسجد چھِ کٲم چلان، امہِ خٲطرٕ دِکھ نا 100، دپان وۄنۍ چھا مسجد تہِ دیُن؟ مگر یہِ چھُنہٕ أمِس ژوٚک تلابٕے گژھان۔ گٮ۪وَن وٲلۍ چھِ کران، تِمن چھُس 10,000، 20,000 راتس دِوان، مگر مسجد کُن چھِ أمِس 200 رۄپیہِ گژھان دُشوار دیُن۔ میانہِ جوان سان مہ کر کینٛہہ یتھ میٲنۍ ٹٲٹھۍ نبیَن منع کوٚر۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آز چھِ أسۍ واریاہ فیشن پننہِ آیہِ بنٲومٕتۍ۔ نبی پاکن دوٚپ، النکاح من سنتی، نکاح چھُ میون سنت۔ مگر سنت چھُ تمے باپتھ یُس تمہِ آیہِ نکاح کرِ، ییٚمہِ آیہِ تعلیٖم دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو عزیزو، اما آز کیٛاہ دلیل گٔمٕژ؟ آز چھِ آسان گۄڈٕ ملہٕ مٲنٛز لاگٕنۍ، تمہِ پتہٕ گٔے بیٛاکھ مٲنٛز لاگٕنۍ، تمہِ پتہٕ گٔے پتہٕ مٲنٛزِ راتھ آسٕنۍ، تمہِ پتہٕ گوٚو پتہٕ بیٛاکھ دۄہ آسُن۔ نہ، نہ، میانیو جوانو، یِم أسۍ یِم دۄہ مناوان، یِمن چھنہٕ کُنہِ سندٕے میلان از دربارِ محمد رسول اللہ۔ ہتا میٲنۍ موجی، یِم ملہٕ مٲنٛزے مناوان چھکھ، مگر اتھ نَے کُنہِ سندٕے۔ ہتا میانہِ بزرگ، رٲتۍ راتس ڈسکو ڈانس کرن والہِ میانہِ جوان، ہتا یِم محفلے بناوان چھُکھ، مگر ییٚلہِ صبحٕچ فجرٕچ بانگ کنن گژھان چھے، تمی ساتہٕ چھے نِندٕر پٮ۪وان۔ امہِ خٲطرٕ چھُکھ نہٕ بیدارٕے گژھان۔ یۄس شیطان کامہِ سۭتۍ سۄے چھُ کران، یتھ کامہِ میون نبی سۭتۍ، تتھ چھُکھ نہٕ کران۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرموو نبی، قرآنن کوٚر بیان، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یِم صحابہ ییٚلہِ نکاح یِوان کرنہٕ، یِم چھِ تمہِ آیہِ نکاح کران، یا چھِ کھٔزٕر بٲگراوان، یا چھِ فلٲنی کٲم کران، یا چھِ یعنی امہِ آیہِ چھِنہٕ کران دوٗم دام، ییٚمہِ آیہِ میون جوان کران، ییٚمہِ آیہِ میون وٕنکیٚنُک وقتُک وزیر جنگ گُزر کران۔ اما کۭژاہ جوان گٔے روٗزِتھ، اما کۭتیاہ بزرگ، کۭژاہ کورِ گٔے روٗزِتھ، یِمن نہٕ وۄنۍ تہِ یِونٕے۔ اما دٔلیٖل کیٛاہ؟ اما یِمن سۭتۍ کیٛاہ چھُ مانان کانٛہہ نکاح کرُن؟ دپان یِم چھِ غریٖب مالٮ۪ن ہٕنٛز، یِمن سۭتۍ چھُنہٕ مانان کانٛہہ نکاح کرُن۔ ییٚلہِ میون جوان وٕنکیٚس نکاح کران، مول چھُ پنُن کرٛٮ۪ہن مازُک یعنی کھوٗر تُلان، یہِ چھُس حوالہٕ کران۔ مگر ییٚلہِ وۄنۍ 7 دۄہ گژھن، 4 دۄہ گژھن، 5 دۄہ گژھن، 6 دۄہ گژھن، سٔتمہِ دۄہہِ چھُ دپان جوان، بے شک چھِ یِم شِکس لدٕے۔ ہتا جوانا، دٔلیٖل کیٛاہ؟ دپان یِمو ما دیُتُم لاکر سۭتۍ، یِمو ما دیُتُم بیڈ سۭتۍ، یِمو ما دِژٕم گٲڑۍ سۭتۍ، یِمو ما دِژٕم پراپرٹی، یِمو ما دیُتُم داجی سۭتۍ۔ ہتا یِم کۭتیاہ شِکس لد، یِمو نَے پننہِ کورِ کانٛہہ پراپرٹی سۭتۍ دِژ۔ اما یِمن نالایکن گوٚو کیٛاہ؟ مگر أمِس جوانس چھُنہٕ کھورس تل کُنُے گژھان۔ اما أمۍ مٲلۍ ما آز تامتھ رٔچھِن یہِ کوٗر؟ أمِس ماجے کرٛٮ۪ن ماز کھوٹ یہِ کوٗر۔ أمۍ أمِس 9 رٮ۪تن پننِس شِکمس منٛز رٔٹٕن، پناہ دیُتُن أمِس کورِ۔ اما یِہوٚے کوٗر زاے أمِس مٲلِس ماجہِ، یِہوٚے رٔچھِکھ آز تامتھ۔ مگر یہِ کٔرٕکھ غٲر جوانس حوالہٕ۔ اما راتھ تامتھ زانیسٕے نہٕ۔ آز دوٚپنس رفیق صٲب، یہِ کوٗر چھے گۄڈٕ خۄدایس حوالہٕ، تمہِ پتہٕ چھے ژےٚ حوالہٕ۔ یہِ چھا پوٚز؟ اللہ اکبر، میانیو جوانو، میانیو بزرگو، طلاق مٔدرِس مہ روٗزِو پتہٕ پتہٕ، یتھ منع کوٚر جناب محمد رسول اللہ۔ کیازِ میانیو جوانو، میٲنۍ ٹٲٹھۍ نبیَن ییٚلہِ نکاح کوٚر حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، فرماوان 15.5 ؤری اوس، 21 وُہُر اوس علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ لیکن ییٚلہِ نکاح کوٚرُکھ، فرماوان 400 مِس کال گٔے نکاحٕکۍ، یعنی مہر رقم، یعنی مقرر رقم کٔژ؟ 400 مثقال۔ ییٚلہِ اَتھ حساب کران چھِ، یہِ چھُ یِوان 150 رۄپیہِ۔ کوتاہ؟ اَتھ کیٛاہ چھِ سٲری؟ اللہ اکبر، میانیو جوانو، مگر میٲنۍ تٲریٖخ ما کوٚر منع؟ دوٚپُن، تُہۍ چھِو نکاح کرُن، ییٚمہِ آیہِ وۄنۍ ییٚمِس طاقت آسہِ، سُہ تھایہِ تَمہِ آیہِ پنُن مہرٕچ رقم۔ لیکن اتھ مہرس ٲسۍزیو نہٕ منٛگ کران کینٛہہ، پنٕنۍ کوٗر ٲسۍزیو نہٕ کٕنان کینٛہہ۔ یہِ ٲسۍزیو نہٕ دپان، نہ، نہ، بہٕ کرٕ نہٕ توٚتامتھ کورِ، یوٚتامتھ نہٕ 50 سال دِکھ۔ اتھ کوٚرُے منع میٲنۍ نبی پاک صلی اللہ علیہ وسلمن۔ نہ، نہ، میانیو جوانو، ٲخر یوٚت أمِس گژھُن، سُہ أمۍ سُنٛدُے بنان۔ لیکن مگر یہِ مہرٕچ رقم، یہِ مکمل گژھِ، یہِ مقرر گژھِ، یہِ گژھِ نہٕ اتھ منٛگ کرُن کینٛہہ۔ اما یہِ گژھِ نہٕ گوٚبرٕ مول دپُن یا کورِ مول گژھِ نہٕ دپُن، مےٚ گژھِ نہٕ 50,000 آسٕنۍ۔ یہِ گژھِ نہٕ دپُن، نہ، نہ، مےٚ گژھِ یہِ لچھ آسُن۔ نہ، نہ، ییٚمہِ آیہِ نیٚچوٗ یعنی گوٚبرٕ مول وۄنۍ، ییٚمہِ اگر وۄنۍ کم تہِ گژھِ نہٕ آسُن، یعنی یِم گژھن دۄشوَے فِکسٕڈ بنٕنۍ، دۄشوَے مقرر بنٕنۍ، دۄشوَے چھِ یعنی برابر اتھ پٮ۪ٹھ مطمئن گژھٕنۍ۔ لیکن زیادٕ منٛگنی گژھِ نہٕ کرنی کینٛہہ۔ لیکن میون ٹوٹھ نبی دپان، ییٚلہِ فاطمہ نکاح گوٚو، 400 مثقال چاندی ہٕنٛز رقم آیہِ مقرر کرنہٕ مہرٕچ، لیکن یُس حساب کرو، 150 رۄپیہِ بنان۔ مےٚ دوٚپُن، میانہِ نبی، ییٚلہِ ژےٚ فاطمہ سوٗزُتھ، ہتا أمِس دیُتھا داج سۭتۍ، ہتا أمِس دیُتھا یورے گاڑٮ۪ن سۭتۍ، ہتا أمِس دیُتھا یورے لاکر سۭتۍ۔ وٕنکیٚنٕکۍ جوان حض چھِ واریاہ تِم، یِم کورٮ۪ن گرِ ژلناوان، ہشہِ چھکھ تانہٕ دِوان، ہتا باقٕے تَمہِ تہِ چھکھ تانہٕ دِوان۔ دپان چھکھ، ژٕ کۭژاہ شِکس لد چھکھ، ژےٚ نِتھ نہٕ سٲنِس بٲیِس گٲڑی سۭتۍ۔ لیکن میانیو جوانو، فرماوان کتابن منٛز آمُت، ییٚلہِ فاطمہ زہرا رضی اللہ تعالیٰ عنہا نکاح گوٚو، میانہِ نبی سۭتۍ کیٛاہ دیُتس؟ دوٚپُن، سوٗت، یعنی سوٗت چاس زٕ لیفہٕ۔ کٔژ؟ سوٗت چاس زٕ پرٛانہِ لیفہٕ، مگر یِمن منٛز ٲسۍ کھٔزٕر، یعنی کھٔزٕر کُلٮ۪ن ہٕنٛدۍ دٮ۪لر بٔرِتھ، کھٔزٕر کُلٮ۪ن ہٕنٛدۍ لٲے دٮ۪ل بٔرِتھ۔ میانہِ نبی بیٚیہِ تہِ تیٖژاہ کینٛہہ، دوٚپُن، اکھ لیف تہٕ اکھ گدلہٕ، یعنی اکھ گدیل، اکھ مٹرس تہٕ اکھ لیف دِژمس، مگر یہِ اوس لُپن کُلیو سۭتۍ بٔرِتھ۔ اتھ اوس نہٕ تھپھ بٔرِتھ۔ اللہ اکبر، یہِ اوس پن کُلیو سۭتۍ بٔرِتھ، یہِ اوس شاہ سے بڑا ہوا، یہِ تہِ اوس امی دٮ۪لرو سۭتۍ بٔرِتھ۔ لیکن میانہِ جوان، فرماوان بیٚیہِ دیُتُم فاطمس اکھ تٔکیہِ اکھ، سُہ اوس چمڑُک، مگر تتھ منٛز ٲس نہٕ پھمب بٔرِتھ، تتھ منٛز ٲسۍ کھٔزٕر کُلٮ۪ن ہٕنٛز لۄکچہِ لۄکچہِ لنجہِ بٔرِتھ۔ ہتا یتھ منٛز زیُن بٔرِتھ آسہِ، سُہ کیٛاہ شان تھاوو میانیو جوانو؟ یتھ منٛز شاخ آسن، کُلٮ۪ن ہٕنٛدۍ شاخ آسن بٔرِتھ، اما تتھ پٮ۪ٹھ کیٛاہ شان تھاوِ انسان، سُہ کیٛاہ شان دِیہِ انسان؟ او میانیو جوانو، تُہُنٛد نبی دپان، ییٚلہِ فاطمہ نکاح کوٚرُن، بیٚیہِ دیُتمس اکھ لٔکرِ ہُنٛد پیالہٕ سۭتۍ، بیٚیہِ دیُتمس اکھ میٚژِ ہُنٛد بانہٕ سۭتۍ، مےٚ دوٚپ، بیٚیہِ دِژمس اکھ یعنی گرٛیٚکِج سۭتۍ، ییٚمہِ سۭتۍ میٲنۍ فاطمہ سوٚت تَوان تہٕ یِہوٚے سوٚت ٲس پِشان تہٕ پننِس عیالس ٲس کھیاوان تہٕ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ کیٛاہ فرماوُن ٹوٹھ نبی؟ دپان، نکاح چھُے میون سنت، مگر نکاح کر تمی آیہِ، ییٚمہِ آیہِ تعلیٖم دِژٕے جناب محمد رسول اللہ صلی اللہ علیہ۔ اللہ اکبر۔ لیکن مےٚ چھُ فرمو، دوٚپُن، نکاح کٔرِو تمی آیہِ، ییٚمہِ آیہِ تۄہہِ تعلیٖم دِیِو حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ آسان یہِ۔ أبی دیٖزیو مےٚ کُنہِ جایہِ ییٚلہِ گژھِ۔ کیٛازِ واریاہ چھِ تِم، تُہۍ وٕچھِو، اَسہِ کَم پَتہ، بہٕ چھُس واریاہَن مُختٔلِف علاقَن منٛز گژھان، مُختٔلِف چھِ تقریٖباً علاقَن، مُختٔلِف تحصیٖلَن منٛز واتان، شہرَن منٛز واتان، اَسہِ چھِ پَتہ آسان یِمَن مسلَن ہٕنٛز۔ واریاہ چھِ تِم حضرات، یِمَن بِچار، واریاہ تِم کورِ، یِم آیہِ، مگر پَتہٕ رَچَکھ نہٕ تَتہِ کِہیٖنۍ۔ واریاہَن آیہِ تانہٕ دِنہٕ، کیٛاہ دٔلیٖل؟ أمۍ اوٚن نہٕ جنازٕ سۭتۍ کِہیٖنۍ، أمۍ اوٚن نہٕ یعنی داج سۭتۍ کِہیٖنۍ، أمۍ اوٚن نہٕ فلٲنی چیٖز سۭتۍ کِہیٖنۍ۔ اے میانیو جوانو، میانیو بزرگو، او میانیو ٹاٹھیو عزیزو، اما میٲنِس جوانس سۭتۍ نکاح گژھان، ییٚلہِ نکاح گوٚوس، خاندار بہٕ خاندر گوس، ییٚلہِ یہِ مہراز بٔنِتھ گوٚو، اتہِ چھِ آسان چھُ یِوان مول، یعنی ہیٚہر باب چھُ یِوان، تٔمِس آسان سۄنہٕ سٕنٛز وٲج لٲگِتھ، یعنی سۄنہٕ سٕنٛز وٲج اتھس کٮ۪تھ۔ مگر میون جوان چھُ یورٕ اتھٕ نٮ۪بر کران، یہِ چھا پوٚز؟ چھُنہ کران؟ بہٕ تہِ تُہۍ تہِ چھِنہ واریاہ۔ مگر میٲنۍ نبی پاکن فرموو، دوٚپُن، یُس یہِ سۄن چھُ، یہِ چھُ مستوٗراتہِ خٲطرٕ حلال۔ مرد سٕنٛدِ خٲطرٕ چھُ یہِ سۄن حرام لاگُن۔ یتھ مرد یتھ یِم چیٖز سۄن لاگہِ، سۄن گوٚو یَس پگاہ قیامتٕکۍ دۄہ جہنم کِس نارس منٛز زالُن۔